یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ کھۄربان۔ کھۄربان گژھِ نہٕ کَرُن۔ آب گژھِ کُلِس تَل ترٛاوُن۔ نہ گژھِ پٮ۪ٹھ ترٛاوُن، ژیٖرِس۔ آب نہٕ گژھِ۔ پَکناو۔ پَکناو چھُکھ، أسۍ بَرو گۄڈٕ ٹَپھ۔ ہاں، پَلو گٔے درٛابٕے۔ کَڑ پھٮ۪رَن اَتھَس منٛز۔ رازما پھٔلۍ زٕ۔ وٕچھ روٗد کوٗتاہ چھُ پٮ۪وان۔ یُتھ روٗد چھُ پٮ۪وان۔ اُف، پَلو تہِ گٔے آب ہی۔ خۄدایا، معٲفی دِ نظر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز درٛایَس بہٕ بیٚیہِ وارِ منٛز، ہُہ چھِ سٲنۍ وٲر برٛونٛہہ کِنۍ۔ اَتہِ چھِ گرٛیٖن ہاوسَس منٛز مَرژٕوانٛگَن کُلۍ، وانٛگَن کُلۍ، ٹماٹر کُلۍ، کیٛاہ کُلۍ چھِ، شِملہ مَرژٕوانٛگَن کُلۍ، یِم چھِ اَسہِ سٲری لاگٕنۍ اَسہِ بیٚکِس وارِ منٛز۔ تَتہِ چھِ اَسہِ زٔمیٖن تھٲومٕژ شیٖرِتھ۔ یِم کِتھ پٲٹھۍ لاگو أسۍ، بیٚیہِ کیٛاہ کَرو، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ چلو، نیرٕ بہٕ گۄڈٕ وارِ منٛز، بیٚیہِ ہاومو تۄہہِ بہٕ اَتھ وارِ منٛز کیٛاہ چھِ تہٕ ہۄتھ وارِ منٛز کیٛاہ چھِ۔ اَسہِ چھِ زٕ وارِ۔ ہُہ چھِ برٛونٛہہ کِنۍ سٲنۍ وٲر۔ ماشاء اللہ، یورٕ چھِ لٔجمٕژ تھل تہِ تیار گژھنہِ۔ بَڑٕ ٹَپَس منٛز یی سُہ۔ یِمَے۔ وانٛگَن بَرو نا اَدا؟ بسم اللہ الرحمن الرحیم۔ بہٕ تھاوٕ شُملا تہٕ وانٛگَن أکِس ٹَپَس منٛز، وانٛگَن بیٚکِس ٹَپَس منٛز، ہاں؟ وانٛگَن کُلۍ بَرو بہٕ یَتھ ٹَپَس منٛز، بیٚیہِ بَرو شُملا مَرژٕوانٛگَن۔ ییٚتہِ روزَن الگ۔ یِم تہِ چھا شُملا؟ تیٚلہِ بَرو ییٚتھی منٛز۔ گۄڈٕ کر ژٕ أکِس سایڈَس۔ وانٛگنَس تھوڑا بٔڑۍ گٔمٕتۍ، سَبزی کھاد۔ تھاو یہِ أتھۍ منٛز یہِ۔ یہِ وانٛگَن کُل، یہِ تھاو یِتھَے پٲٹھۍ، شۄنٛگہِ یہِ۔ یہِ وانٛگَن۔ آ، یِم گٔے نا یَلہٕ، یِمَن گژھِ نا موٗل بنٛد۔ وَلہٕ یِیِو ہے، مےٚ تُلمُت ٹَپھ۔ موزٕ اَنے پانَس تہٕ مےٚ تہِ۔ موزٕ سۭتۍ چھِنہٕ گژھان میٚژِ سۭتۍ کھۄر خراب کینٛہہ۔ وٕنہِ مۄکلے اَسہِ اَتہِ کُلۍ کٔڑِتھ۔ ٹماٹر کُلۍ، شِملہ مَرژٕوانٛگَن کُلۍ، مَرژٕرۍ، تِم باقی مَرژٕوانٛگَن۔ یہِ اَتہِ اوس تہِ کوٚڑ اَسہِ گرٛیٖن ہاوسَس منٛز سورُے، گژھو أسۍ بیٚکِس وارِ منٛز وۄنۍ، شیرو أسۍ تٔتی لٲگِتھ، وٕچھو کٔژ پَچہِ نیرنَس۔ لاگو الگ الگ سایڈَس سایڈَس۔ یہِ گٔے سٲنۍ تھٔج نٲر۔ ماشاء اللہ، تھل چھِ واریاہ اَصٕل۔ سٲنِس گامَس منٛز چھِ تھل برونٛٹھٕے لاگان۔ اَڑٮ۪ن جایَن آسہِ نہٕ بیول دَمَس ترٛوومُت، آسہِ کیٛاہ نہ آسہِ کیٛاہ ترٛوومُت۔ یورٕ چھِ آسان تھل لٲجمٕتۍ، 10-15 دۄہ چھِ گٔمٕتۍ آسان، باقیَن جایَن چھِ تھل لاگان۔ یورٕ چھِ آسان اٮ۪نٛڈ کوٚرمُت، یورٕ چھِ زٔمیٖندٲری برونٛٹھٕے کران۔ زٔمیٖندٲری کیٛاہ، ہر کانٛہہ کٲم برونٛٹھٕے کران۔ وۄنۍ درٛاے أسۍ یَتھ وارِ منٛز، گژھو أسۍ بیٚکِس وارِ منٛز، وۄنۍ ہاومو تۄہہِ بہٕ تَتہِ، تَتہِ کیٛاہ کیٛاہ چھِ، زٔمیٖن چھُ تھوٚومُت شیٖرِتھ، تَتہِ کیٛاہ کیٛاہ فصل چھِ اَسہِ ترٛٲومٕژ۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کران، شِیر ٲسۍزیو پننہِ فیملی سۭتۍ کران، پننہِ فرٛٮ۪نٛڈَن سۭتۍ کران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کَمٮ۪نٛٹَس منٛز گژھِ ضروٗر وَنُن۔ وۄنۍ وٲژٕس بہٕ بیٚکِس وارِ منٛز، یہِ چھِ سٲنۍ وٲر۔ وۄنۍ چھَس یہِ بہٕ، وۄنۍ ژایَس نہٕ بہٕ گیٹہٕ اَندَر کینٛہہ، وۄنۍ چھَس بہٕ گیٹہٕ نیٚبرٕ کِنی۔ یہِ گوٚو سانہِ وارِ ہُنٛد وِیِو۔ وٕچھِو سا میٛانہِ وِیوٲرسہٕ، کۭژاہ خوٗبصوٗرت وٲر چھِ، ماشاء اللہ۔ یُس یہِ گرٛیٖن گرٛیٖن چھُ تۄہہِ وٕچھان، اَتھ چھِ سٲرسٕے مَرژٕوانٛگَن کُلۍ۔ یَتھ چھُ لوگمُت مُجہِ بیول۔ باقی یُس یہِ زٔمیٖن یَپٲرۍ خٲلی چھِ، اَتھ لَگاوو أسۍ سٲرسٕے کُلۍ، کیٛاہ کُلۍ آسَن، مُجہِ آسَن، ہر کانٛہہ چیٖز لَگاوو أسۍ یَتھ تھانَس۔ وۄنۍ کھُلاو بہٕ گیٹ، اَژٕ بہٕ اَندَر، بہٕ ہاوٕ پَتہٕ أنٛدرٕ تہِ تۄہہِ۔ آب تہِ چھُ کۄلہِ اَصٕل وَسان یَپٲرۍ۔ اَسہِ چھُ توتہِ کرٛور اَتہِ تہٕ اَتہِ چھُنہٕ توتہِ پَرواے کینٛہہ آبُک۔ یَتھ چھِ یَپٲرۍ کِنۍ بیٛٲر کھٲجمٕژ منٛزٕ باغ، یَپٲرۍ أسۍ پٔکِتھ ہٮ۪کو۔ باقٕے یِمَن چَمنَن چھِ تھوٚمُت اَصٕل پٲٹھۍ مٔتَل تہِ کٔرِتھ، سَنٮ۪ر تھزر کوٚرمُت برابر۔ 10-15 رَنٛد۔ یَپٲرۍ چھُ ترٛوومُت یَتھ مُجہِ بیول۔ یَتھ منٛز أنۍ مےٚ مَرژٕوانٛگَن کُلی ییٚتِس، باقٕے چھِ بیٚنہِ اَتھِ بیٚکِس ٹَپَس منٛز۔ یَتھ چھِ اَسہِ لاگٕنۍ سٲرسٕے یِم کُلۍ۔ یَپٲرۍ کِنۍ چھِ اَسہِ یَتھ ترٛوومُت مُجہِ بیول یَتھ سٲرسٕے، ماشاء اللہ۔ ہُپٲرۍ چھِ مَرژٕوانٛگَن کُلۍ۔ یَپٲرۍ چھِ یہِ گَنٛڈٕ۔ یہِ چھِ رُہُن۔ یَپٲرۍ کِنۍ چھِ ترٛٲومٕژ زیچھِ مُجہِ۔ یِم چھِ وٕنہِ لۄکچے۔ تہٕ اَکھ کَڑٕ بہٕ تہٕ شیرو کھٮ۪تھ۔ اَکھ چھِ اَصٕل بٔڑ گٔمٕژ۔ یہِ کٔڑ مےٚ تہٕ یہِ چھَلہٕ بہٕ تہٕ کھٮ۪مون۔ یَپٲرۍ تہِ چھُ ترٛوومُت مُجہِ بیول اَتھ منٛز بیرَن۔ اَجہِ چھِ وۄنۍ لۄکچہِ تہٕ اَجہِ چھِ گٔمژٕ بَجہِ کیٛاہ۔ مُجَن چھِ ترٛےٚ قٕسٕم آسان، اَکھ چھِ گول مُج آسان سفید، بیٚیہِ چھِ آسان زیچھِ مُج، بیٚیہِ گٔے کینٛہہ وۄزجہِ مُج۔ یہِ چھَلہٕ بہٕ کرٛیٖلِس منٛز تہٕ پَتہٕ کھٮ۪مون۔ یَتھ ٲسۍ ترٛٲومٕتۍ اَسہِ مَٹر، یِم مَٹر مۄکلٲے سٲری کاوو کٔڑِتھ، بَس أکیٛاہ یِم زٕ چھِ روٗدۍمٕتۍ۔ وۄنۍ شُکُر خۄدایَس کُن، اَتھ منٛز تہِ یِم زٕ روٗدۍ، یِمَن تہِ اگر اللہ تعالیٰ برکت کَرِ، یَتھ تہِ کھٮ۪ن واریاہ مَٹر۔ باقٕے وٕچھِو سٲنۍ وٲر کۭژاہ اَصٕل چھِ، ماشاء اللہ۔ یَپٲرۍ کِنۍ چھِ وۄزٕلۍ گَنٛڈ، ہُم چھِ سفید گَنٛڈ۔ یَپٲرۍ کِنۍ چھِ رُہُن۔ کرٛیٖلِس چھِ تَتھ سٮ۪ٹھاہ آب۔ پاپہٕ تہِ آوا وارِ منٛز؟ وۄنۍ چھٔج مےٚ یَپٲرۍ کِنۍ یہِ مُر تہٕ یہِ کھٮ۪مَن بہٕ۔ موسم تہِ چھُ اَصٕل، تاپھ تہِ چھَنہٕ کِہیٖنۍ، روٗد تہِ چھَنہٕ کِہیٖنۍ تہٕ معموٗلی چھُ اوٚبُر۔ ٹٮ۪مپریچَر چھُ نارمَل۔ شُکُر خۄدایَس کُن، اَتھ منٛز تہِ تاپھ تہِ چھِ کَران، روٗد تہِ چھُ مٔنٛزۍ مٔنٛزۍ پٮ۪وان۔ مکان کُلٮ۪ن روغن کوٚرمُت۔ گۄڈٕ کیٛاہ لاگو؟ گۄڈٕ لاگوا ہُم مرژٕوانٛگن کُلۍ کِنہٕ شملہ کُلۍ لاگو گۄڈٕ؟ وانٛگن کُلۍ لاگوا گۄڈٕ، شملہ کُلۍ لاگوا، مرژر لاگوا، کِنہٕ ہُم مرژٕوانٛگن لاگو گۄڈٕ؟ یِم لاگو تیٚلہِ لاسٹ، یِم چھِ کمی کمی لاگٕنۍ، ہُم مرژٕوانٛگن کُلۍ سٮ۪ٹھاہ لاگٕنۍ۔ ممی، وَلہ مےٚ کھیٚیے نا مُر اَکھ، ژٕ کَمہِ باپَتھ ٲسٕے کھیٚنۍ وۄنۍ؟ دِیِو۔ بسم اللہ الرحمن الرحیم۔ خبر رازا چھُ أتی ژَران۔ بس۔ رازا چھُ ییٚتی، اَسہِ کَتہِ تُجہِ؟ یِم لاگو ٹماٹر، یِم چھا کٲشِرۍ ٹماٹر کُلۍ؟ پنجٲبۍ چھِ اَسہِ ہۄتہِ لٲگمٕتۍ، کٲشِرۍ لگاوو أکیٛاہ اَتھ پَیہِ أنٛدۍ أنٛدۍ، یِم تہِ چھِ لگان۔ مطلب موے مےٚ تھٲے مےٚ ییٚتٮ۪تھ یِم۔ لگاو یَتھ پَیہِ أنٛدۍ أنٛدۍ ژٕ۔ بسم اللہ کٔرِتھ۔ اَتھ چھِ سٲرسٕے لَگُن یَپٲرۍ۔ یَتھ منٛز چھِ دال تہٕ بیٚیہِ چھِ یہِ مَکٲے، یہِ چھِ ترٛاوٕنۍ۔ مےٚ کَتھ چھِ دال ترٛاوٕنۍ؟ مٔمی، دَپان ترٛاو تیٖتِس کالَس دال، رازما پھٔلۍ زٕ، بیٚیہِ مَکاے پھوٚل اَکھ۔ گَنہِ آیے ترٛاوو سا، دٔرٕز چھا ییٚتہِ؟ وَلہٕ، وَلہٕ دِ۔ لٲگِو تُہۍ ییٖتِس کالَس کُلۍ، وَلہٕ دِ ژٕ خٲنۍ یور، بہٕ ترٛاوٕ ییٖتِس کالَس دال۔ کُس خٲنۍ؟ یُکُن دِ۔ ہے، کیٛاہ گٔے؟ اَتہِ أنۍ زِ یُکنُے یہِ خٲنۍ۔ ڈبل محنت چھِ کرناوان ژٕ۔ مےٚ کَتھ لَگہٕ بَلاے؟ لٲگِو تہٕ ترٛایہِ ژٕ مُمَس کُلۍ گۄڈٕ، ییٖتِس کالَس شیرٕ بہٕ لٲگِتھ۔ یِمَن چَمنَن چھِ اَسہِ ترٛٲومٕژ دانہِ وَل۔ یَتھ چھِ أنٛدۍ أنٛدۍ پھرٛٮ۪س تھٲومٕتۍ کٕمو تام گَرو۔ اَتھ چھُ پھَمب پٮ۪وان، سُہ چھُ گژھان سورُے ییٚکیٛاہ وارِ منٛز۔ وۄنۍ کیٛاہ وَنو؟ مُما، یَتھ آے؟ یَتھ۔ ہے، یا بٔڑ رَن چھِ، ژٕ کیٛاہ وَنان، یہِ چھُ لۄکُٹ کوٗن۔ رازما پھٔلۍ زٕ۔ بسم اللہ الرحمن الرحیم۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ شےٚ پَکھر گٔے اَتھ۔ وۄنۍ ترٛاوَس تٔتھۍ یِتھَے پٲٹھۍ۔ گۄڈٕ مۄکلاو بہٕ یَتھ ترٛٲوِتھ، تَمہِ پَتہٕ چھِ لاگان مَرژٕوانٛگَن کُلۍ تہِ۔ یَپٲرۍ کِنۍ ترٛٲو مےٚ دال، یَپٲرۍ یِمَن کاہسٕے منٛز ترٛٲو مےٚ۔ اَتھ چھِ پٮ۪ٹھٕ تھوڑا ہوٚکھمُت یہِ زٔمیٖن۔ اَتھ چھِ یِتھ پٲٹھۍ کَرُن، پَتہٕ چھِ ترٛاوُن۔ یہِ حظ؟ ہُہ، ہُہ۔ یہِ چھِ رُوانٛگَن۔ کٔژ کٔژ کُلۍ چھِکھ ترٛاوان؟ ژور ژور کُلۍ۔ ژور ژور ہا؟ کانٛہہ ژور یا کُنہِ ساتہٕ پانٛژھ۔ بیول گژھِ نہ حظ اَصٕل آسُن۔ ییٚتہِ چھِ لوٗکھ دِوان ژھۄٹھ۔ لوٗکھ دِوان ژھۄٹھ۔ بیٚیہِ رَٹہِ پَکناو ہَتھ تہِ۔ بیٚیہِ ہُہ ہِش رُوانٛگَن چھِ پَتھر ترٛٲوِتھ۔ پَتہٕ لاگَکھ ہُمَن دۄن چھِ لاگٕنۍ وانٛگَن ہَن پَتہٕ۔ وانٛگَن ہَن زٕ لاگٕنۍ۔ یہِ وانٛگَن چھِ لاگان شُملا پوٗر۔ وَلہٕ شِشتٕرا اَن ٹَپ، وَلہٕ یِمَن ترٛاوو سَگ۔ وۄنۍ ترٛاوو أسۍ یِمَن کُلٮ۪ن آب۔ اوٚبُر تہِ چھُ۔ مٔمی لاگہِ ییٖتِس ٹایمَس، أسۍ ترٛاوو بیٚنہِ زٕ آب۔ وَلہٕ شِشتٕرا، مےٚ پَکنومَے چھُکھ تہٕ بیٚیہِ یہِ، اگر بالٹیٖن آسیو گَرِ اوٚنمُت، گۄڈٕ چھِ اَکھ بالٹیٖن ہُمہِ جایہِ۔ موسم چھُ اَصٕل، واریاہ ٹھنٛڈ، گرم چھُنہٕ کینٛہہ۔ یِمَن منٛز نِمو آب، ترٛاوو ٹَپَس منٛز، پَتہٕ ترٛاوو جَگہٕ سۭتۍ۔ اوٚڑ آب چھُ یَتھ منٛز۔ وَلہٕ یارا، کھال ژٕ آب۔ ریٖل تہِ ٲس یَتھ لٔجمٕژ۔ توتہِ چھِ جاناوار نِوان کٔڑِتھ مَٹر۔ یِم گٔے سٹرابری کُلۍ۔ یِمَن چھِ وۄنۍ نیرنٕے، وۄنۍ چھِ یِم لۄکٕٹۍ۔ یِم گٔے گۄڈٕ اَلہٕ کُلۍ۔ شُکُر اللہ تعالیٰ ہَس کُن، ہر کانٛہہ زاتھ چھُ پنٛنہِ وارِ منٛز آسان، پنٛنہِ محنتہٕ سۭتۍ چھِ ہر کانٛہہ چیٖز نیران۔ تُلہِ رِنٛگ زٕ تھوٚد، اَتھ چھُ آب تھوڑا بۄن، ییٚتہِ کھالو بالٹیٖن سۭتۍ۔ تُلہِ رِنٛگ زٕ تُلوس نا تھوٚد، ییٚتہِ پِلہِ اَتھ اَصٕل پٲٹھۍ۔ رَز ما چھُو ییٚتہِ أنۍمٕژ؟ وۄنۍ تُلہِ اَسہِ یہِ رِنٛگ زٕ تھوٚد، کھالو أسۍ آب۔ پَکناو۔ پَکناو چھُکھ، أسۍ بَرو ٹَپ۔ گۄڈٕ بَرو ٹَپ؟ کَر ٹَپ منٛز صاف۔ کُلِس پٮ۪ٹھ۔ ترٛاو چھُکھ۔ أسۍ کیٛازِ چھِ لٲنہِ کُلۍ لاگان؟ لٲنہِ کُلۍ چھِ اَمہِ موٗجوٗب لاگان، یِمَن چھِ روزان ژۄطرفی ہیوٗے جگہ۔ پَتہٕ چھِ وۄتھان پھل اَصٕل، بیٚیہِ چھِ آسان پوٹھ۔ پوٹھ مَرژٕوانٛگُن۔ یُتھ اَڑٮ۪ن چھِنہ تِم نِکۍ مَرژٕوانٛگَن آسان، اَسہِ ما چھِ تِم آسان۔ اَسہِ چھِ آسان بٔڑۍ مَرژٕوانٛگَن، اَسہِ چھِ روزان ژورو طرفہٕ جاے، ییٚمہِ سایڈٕ تہِ روزان جاے، ییٚمہِ سایڈٕ تہِ روزان جاے، ییٚمہِ سایڈٕ تہِ تہٕ ییٚمہِ سایڈٕ تہِ، ژورو طرفہٕ روزان، تَوَے گژھِ لٲنہِ لاگُن مَرژٕوانٛگُن۔ بیٚیہِ گژھِ واریاہ توٚن لَگاوُن۔ توٚن لاگُن، آ، یوٗت فصل توٚن آسہِ، تیوٗت چھُ پھل وۄتھان۔ ترٛاو آب، ٹَپ چھُ بٔرِتھ۔ بیٚیہِ گژھِ نہٕ تھدِ دیُن آب دٲرِتھ کینٛہہ، دۄب کَرُن۔ آب گژھِ کُلِس تَل ترٛاوُن۔ نہ گژھِ پٮ۪ٹھ ترٛاوُن تِہرِس۔ آب نہ گژھِ کُلِس تِہرِس ترٛاوُن، نہ گژھِ پٮ۪ٹھ دیُن تھوٚد دٲرِتھ۔ آب گژھِ ترٛاوُن گۄڈَس تَل أکہِ یِم جایَن۔ تَلہٕ ہاو ژٕ کِتھ پٲٹھۍ چھُکھ آب ترٛاوان، یِمَن تہِ لَگہِ پَتہ، یِم آسَن تھٔدی دِوان آب دٲرِتھ۔ یِتھَے پٲٹھۍ چھُ آب ترٛاوُن۔ دۄب تہِ چھُنہٕ کُلِس گژھان کینٛہہ، پٮ۪ٹھٕ تہِ چھُنہٕ آب گژھان کینٛہہ۔ زٔمیٖنَس تہِ چھِ سرٛیٚہہ روزان أنٛدۍ أنٛدۍ برابر۔ یِم چھِ لۄکچہِ کُجہِ۔ ماشاء اللہ، توتہِ چھُکھ اَصٕل مال۔ شُکُر اللہ تعالیٰ ہَس کُن۔ لۄکٕٹۍ لۄکٕٹۍ اَمبٕرۍ چھِنَے۔ شُکُر، شُکُر اللہ تعالیٰ ہَس کُن۔ أسۍ چھِ ترٛاوان آب مَرژٕوانٛگَن کُلٮ۪ن، مٔمی تہٕ پاپہٕ چھِ ہُپٲرۍ لاگان۔ کوٗشِش گٔژھ کَرٕنۍ وارِ منٛز چَپٕلۍ نہٕ ژانُن، بوٗٹھ نہٕ ژانُن۔ اگر پرٛون موزٕ آسہِ تھوٚومُت اَسہِ وارِ منٛز، سُے گژھِ یوٗز کَرُن، مگر چَپٕلۍ بوٗٹھ گژھِ نہٕ ژانُن۔ کِہیٖنۍ نہٕ۔ کیٛازِ اگر أسۍ چَپٕلۍ بوٗٹھ چھِ وارِ منٛز ژانان، اَتھ وارِ چھِ مٔہٕرۍ وۄتھان، کیٚمۍ وۄتھان۔ صاف تہٕ پاک پٲٹھۍ گژھِ پَکُن، یِتھ پٲٹھۍ أسۍ گَرِ چھِ صاف پاک پٲٹھۍ پَکان، یِتھَے پٲٹھۍ گژھِ وارِ منٛز تہِ پَکُن۔ میٛانہِ بیٚنہِ تہِ چھِ موزٕ لٲگِتھ، مےٚ تہِ چھِ موزٕ لٲگِتھ، مٔمی تہِ چھِ لٲگِتھ۔ أسۍ چھِنہٕ بوٗٹھ ژانٲنی وارِ منٛز۔ مۄکلو سا؟ یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ کھۄربان۔ کھۄربان گژھِ نہٕ وارِ منٛز ژانُن کینٛہہ۔ یوٗت وٲر، گَرٕ، کانٛہہ تہِ چیٖز صاف تہٕ پاک آسہِ، تیوٗتاہ چھُ اللہ تعالیٰ تَتھ چیٖزَس برکت کران۔ کھۄر اگر بچاوُن چھُ، موزٕ ہٮ۪کو لٲگِتھ، بوٗٹھ کیٛاہ ضروٗری چھُ وارِ منٛز ژانُن؟ موسم گوٚو واریاہ خراب، ژھٹھ چھِ واریاہ۔ تُہۍ وٕچھِو پھرٛسن کیٛاہ چھِ گژھان، ییٖژاہ چھِ ژھٹھ، آب چھِ ژَلان۔ ژھٹہِ چھِ اِنسان کھۄژان، وَزمُل تہِ گگراین تہِ چھِ کھۄژان، ژھٹہِ تہِ چھِ کھۄژان۔ یا کوٚر روزِ وۄنۍ؟ ژھٹھ حظ چھِ واریاہ۔ وٕنہِ چھِ اَڑِ، وٕنہِ چھِ اَسہِ آب ترٛاونٕے، أڑۍ کُلۍ چھِ وٕنہِ لاگنٕے، یورٕ کوٚر موسم تہِ خراب۔ ژھٹھ چھِ واریاہ۔ ای خدایا، معٲفی دیٖزِ میٛانہِ رۄبا۔ ژٕ وٕچھ ژھٹھ کیٛاہ چھُ۔ طوٗفان چھُ آسان۔ ہے باسان تھارٕنۍ، ہے کیٛاہ چھِ بالٹیٖن تہِ ژَلان۔ فرٛس ہا چھُ اورٕ وَلَے آ کُن۔ وٕنہِ اوس تاپھ، أتھۍ سۭتۍ کٔرٕن ہوا، ژھٹھ ترٛٲوٕن، وٕنہِ چھُ روٗد پٮ۪وان۔ وۄنۍ وولُن روٗد تہِ۔ کٔرِو جلدی، ہے گارٕ نیرو تیٚلہِ۔ صُبحس ترٛاووس آب۔ یورٕ وولُن روٗد تہِ۔ یہِ چھُ واریاہ ویوٚٹھ روٗد پٮ۪وان۔ یَتھ چھَنہٕ باسان کہِ یَتھ زٔمیٖنَس منٛز آبَس پٮ۪ٹھ چھُ باسان روٗد۔ آبَس پٮ۪ٹھ چھُ روٗد پٮ۪وان، پَتہٕ چھِ ٹھوٚپٕلۍ کھَسان۔ ہوا اوس، ہوا رُکیو، وۄنۍ وولُن روٗد۔ کٲم روزِ ذرا اَڈلی۔ ہاں، پَلو گٔے درٛابٕے۔ ژَٹ پھٮ۪رَن اَتھَس منٛز۔ ژٕ رَٹ اَکھ سۄے، مےٚ گٔے پَلو أدٕر سا۔ وۄنۍ سا گوٚو اوٚدُر آب ہیوٗ، ہے ناے۔ روٗد وولُن واریاہ، وۄنۍ نیرو گَرٕ، أدٕر آب ہی گٔے، تُہۍ وٕچھِو۔ جلدی وَلا، جلدی وَلا، ہاے ہاے۔ اوہ، اوہ۔ پَکھ جل، پَکھ جل، ژٕ وٕچھ آب کوٗتاہ سَمے ٹَپَس منٛز یِمَن کُلٮ۪ن۔ یُتھ چھُ روٗد، واریاہ روٗد چھُ پٮ۪وان، تُہۍ دِیِو نظر، یوٗت پیوٚو روٗد، آب چھُ نیران ڈُپٹَن۔ چَپلہِ تہِ ہٮ۪کو نہٕ لٲگِتھ کِہیٖنۍ، کیٛازِ رٕس گٔے یورٕ وۄنۍ۔ کٲم تہِ روٗز اَڈلِچہِ وارِ منٛز، وۄنۍ نیرو گَرٕ۔ زُو بَچاوُن چھُ فرض۔ تُہۍ وٕچھِو روٗد کوٗتاہ چھُ پٮ۪وان۔ اوہ۔ یورٕ چھِ ژھَٹھ تہِ۔ پاپا، ژٕ کیٛازِ آوُکھ واپَس؟ ژٕ وٕچھ آب کوٗتاہ چھُ۔ وٕچھ روٗد کوٗتاہ چھُ پٮ۪وان۔ ویوٚٹھ روٗد چھُ پٮ۪وان۔ اُف، پَلو تہِ گٔے آب ہی۔ خدایا معٲفی تہِ دِ نظر۔ أتی اوس تاپھ، أتی ہوا تہٕ أتی روٗد۔